زمین، لوح و قلم، عرش کرسی۔ اتھ کر نٮ۪بر، دوٚپُس تمہِ صحنِ پاکُک خاک ملون شوٗبہِ جبینس۔ تمہِ صحنِ پاکُک خاک شوٗبہِ جبین، یتھ خاکہِ پاکس۔ بیٚیہِ اگر واریاہ چھِ وَنان، بیٚیہِ دِیِو 5-10 مِنٹ، تُہۍ چھِوا مانان؟ کا چرچا بن دل چمکائے، اونچ میں اونچا نبی کا جھنڈا، اونچ میں اونچا نبی کا جھنڈا، گھر گھر میں لہرائے، پکارو یا رسول اللہ، یا حبیب اللہ، پکارو یا رسول اللہ، یا حبیب اللہ۔ طلع البدر علينا من ثنيات الوداع. طلع البدر علينا من ثنيات الوداع، وجب الشكر علينا ما دعا لله داعي. يا نبي الله، يا حبيب الله، پکارو یا رسول اللہ، یا حبیب اللہ، پکارو یا رسول اللہ۔ اللہ تبارک و تعالیٰ ہن چھِ ملکو منٛز ژور ملک بٔڑۍ بنٲومٕتۍ۔ کٔژ؟ نہ، بڑِ ؤنِو سٲری۔ حضرت جبرائیل، حضرت میکائیل، حضرت اسرافیل، حضرت عزرائیل علیہ الصلوۃ۔ یِمن چھِ سارنٕے اللہ تبارک و تعالیٰ پننہِ پننہِ آیہِ ڈیوٹی تھٲومٕژ۔ چھنا؟ جبریل امینس چھِ پنٕنۍ کٲم، میکائیل علیہ الصلوۃ والسلامس چھِ، اسرافیلس چھِ قیامتُک دۄہ صوٗر چھکُن، أمِس چھِ پنٕنۍ کٲم۔ اور عزرائیل علیہ الصلوۃ والسلامس چھِ پنٕنۍ کٲم، أمِس چھُ یُن تہٕ روح کڑُن۔ تہٕ یِمے ژور ملک آیہِ اَکہِ دۄہ در خدمتِ جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ کینٛژس ٹایمس پتہٕ پرو أسۍ مختصر انشاءاللہ، وۄنۍ کوٚر یِمو تہِ عرض، کیازِ یِہُنٛد دِل تہِ گژھِ خۄش روزُن۔ خدا بر خلق، خلق بر خدا۔ بہرحال مےٚ چھُ یِم سسٹم وٲلۍ یِوان، چھِ بِچارَن پتہٕ ژیر گژھان واپس، چھِنہٕ حالت تہِ اجازت دِوان کینٛہہ۔ بہرحال تِمن تہِ چھُس بہٕ رِکویسٹ کران، کانٛہہ پرواے چھُنہٕ، یِم روزن اطمینان، اَسی سۭتۍ روزن راتس انشاءاللہ۔ کٔژ؟ یِم ژور ملک آیہِ در خدمت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ آیہِ ژۄشوَے کوٚر پننہِ پننہِ آیہِ عرض۔ کیٛاہ کوٚرُکھ؟ پننہِ پننہِ آیہِ کوٚرُکھ عرض رسول کریم صلی اللہ علیہ وسلمس۔ گۄڈٕنیتھ آو جبریل امین، ؤنِو علیہ الصلوۃ۔ أمۍ جبریل امینن کوٚر عرض رسول کریمس صلی اللہ تعالیٰ علیہ وسلمس۔ دوٚپُن، ٹاٹھۍ نبی، بہٕ آسَے ژےٚ وعدٕ دِوان۔ اے جبریل، کتھ؟ عرض کوٚرُن، ٹاٹھۍ نبی، حض وندے، نورانی پان حض وندے۔ اللہ اکبر، میانہِ نبی صلی اللہ علیہ وسلم، یُس حض چون امتی ژےٚ 10 درود آسی پران۔ یہِ ووٚنمو پنُن زُو۔ دوٚپُن، میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، ییٚلہِ آز قیامتُک دۄہ برپا گژھِ، ییٚلہِ آز قیامتُک دۄہ کیٛاہ گژھِ؟ ییٚلہِ حض چٲنِس أمِس وفادار اُمتی ہسا چھِ پُل صراطس ترُن۔ واے پُل صراط، یہِ آسہِ نا تلوارِ دارِ کھۄتہٕ تیز، یہِ آسہِ نا مسوال کھۄتہٕ زٲیُل۔ مگر یُس حض یہِ دُنیاہس منٛز ژےٚ کنٹینیو آسی پران 10 دۄہ درود، ٹاٹھہِ نبیا، بہٕ ہسا وعدٕ دِوان، أمِس حض بِچھاوَے بہٕ پُل صراطس پٮ۪ٹھ پنٕنۍ پر، أمِس گژھِ نہٕ فِکرے ترُن مےٚ کپٲرۍ لوٚگ پُل صراطس تار۔ پٔرِوا 10 دۄہ درود؟ تَلہ کُس کُس؟ مگر یِم 10 دۄہ درود پٔرۍ سُے چھو وا، یِم کر چھِ أسۍ پران؟ نماز پٔرِتھ چھِ أسۍ یِم پران۔ چھِنا پران؟ کَمہِ پتہٕ؟ نماز پٔرِتھ۔ ییٚلہِ أسۍ فرض نماز چھِ پران، پتہٕ چھِ أسۍ پران صلی اللہ علیک یا، یا ییٚلہِ دُہٕچ نماز آسہِ، أسۍ پران صلی اللہ علی سیدنا۔ یُس چھُ درود پران چھِ، واریاہ درود چھِ أسۍ پران، چھِنا پران؟ صلی اللہ علی محمد وعلی آل محمد۔ کَمہِ ساتہٕ چھِ پران؟ یِم نہٕ وۄنۍ نمازٕے پٔر۔ نہ، کتھ گژھِ نا کرٕنۍ، یُس حض کتھ ٲسِو کران۔ یِم چھِ میٲنۍ یِم جوان، میٲنۍ بوے، بہٕ وَنَکھ زُو پنُن۔ بہٕ شوٗبہٕ نہٕ یِمن بوٗٹھ تُلنس، یِم کیٛاہ، یِم آسن کالِفے جوان۔ اللہ تعالیٰ تھٲینکھ سلامت۔ خدا دِیِنکھ عمرِ دراز۔ بے روزگار چھِ تہٕ اللہ تعالیٰ سوزنکھ رُت روزگار۔ اگر بیکار چھِ تہٕ کاربار سوزنکھ۔ اگر کاربار پیش چھِ تہٕ اللہ تعالیٰ کٔرِنکھ ہیری۔ تُہۍ یِیِو خدایس مٔنٛگِو۔ تُہۍ وٕچھِو کَمہِ آیہِ پھٔلرایہِ میانہِ یِمن جوانن ذاتِ پاکہِ حضرتی۔ اتٮ۪ن کرٕ بہٕ اکھ عرض اکھ۔ اتہِ یِم نمازِ ہٕنٛز کتھ مٔنٛزۍ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، حضرت موسیٰ کلیم اللہ علیہ الصلوۃ والسلامس اکہِ دۄہ یِوان خاتوٗن اکھ۔ خاتوٗن۔ دوٚپُن، ژٕ حض چھُکھ وقتُک پیغمبر۔ اہن حض چھُس حض، وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ کیٛاہ حض کوٚر اکھ گۄناہ؟ مےٚ وَن تہٕ مےٚ کَرکھا معاف؟ مےٚ ؤنۍ تو۔ اللہ، اللہ۔ اے خاتوٗن، وَن حض۔ میانہِ کھۄتہٕ چھُ بوٚڑ معاف کرن وول ذاتِ پاکہِ حضرت۔ سُہ چھُ غفور الرحیم، سُہ چھُ احکم الحاکمین، سُہ چھُ ارحم الراحمین۔ مےٚ چھُ عطٲیی، مگر سُہ چھُ پانے۔ سُہ چھُ پانے۔ اللہ اکبر۔ موسیٰ کلیم اللہ فرماوان خاتوٗن، اے خاتوٗن، وَن کیٛاہ گۄناہ کوٚرُتھ؟ مگر خاتوٗن باسیو پنُن گۄناہ واریاہ بوٚڑ۔ دوٚپُن، نہ، نہ، یہِ چھَنہٕ پنُن گۄناہ وَننُے۔ اے خاتوٗن، وَن کیٛاہ گۄناہ کوٚرُتھ؟ یہِ چھَنہٕ پنُن گۄناہ وَننُے۔ اے خاتوٗن، وَن کیٛاہ گۄناہ کوٚرُتھ؟ یہِ چھَنہٕ پنُن گۄناہ وَننُے۔ فرمویس، وَنکھا کِنہٕ نیرکھ؟ دوٚپُن، نہ، نہ، وَن حض۔ تٔمۍ شوٹھِ حض کوٚر زِنا۔ اَسہِ حض گوٚو، اللہ تعالیٰ کٔرِن رحم۔ گۄناہ گوٚو، بدکٲری حض کٔر۔ اَدٕ وۄنۍ دوٚپُن، واریاہ کال حض گوٚو گۄناہ کران، واریاہ کال حض گوٚو بدکٲری کران، وۄنۍ حض زاو توتہِ بدکٲری پٮ۪ٹھ زُنہُک اولاد۔ مگر میٲنۍ ربن دوٚپ قرآنس منٛز، دوٚپُن، "إن الصلاة تنهى عن الفحشاء والمنكر۔" میانہِ جوانو، اگر شراب نِش چھُے بچُن، اگر بدکٲری نِش چھُے بچُن، اگر ڈرگ چنہٕ نِش چھُے بچُن، اگر پھٔلۍ چنہٕ نِش چھُے بچُن، اگر انجیکشن برنہٕ نِش چھُے بچُن، اگر پنُن وجود چھُے بچاوُن، اگر پنُن حیا چھُے بچاوُن، اگر پنٕنۍ عزت چھے بچاوٕنۍ، تیٚلہِ چھُے پروردگارِ کائنات نسخہٕ دِوان، "إن الصلاة تنهى عن الفحشاء والمنكر۔" ولا، ولا، سۄ چھے اکٕے کٲم، یۄس ژےٚ تمام بدکاریو نِش تہٕ فحاشی نِش رُکاوٕے، سۄ گٔے یہِ پابند صلات چھُے بنُن۔ إن الصلاة تنهى عن الفحشاء۔ ییٚلہِ موسیٰ کلیم اللہ یہِ گۄناہ بوٗز، أمِس لٔج تھر۔ لگٮ۪س نا؟ نہ، کتھ کٔرِو۔ أمِس لٔج تھر، کانپیو۔ دوٚپُن، یہِ خاتوٗن، یُتھ چھُتھا گۄناہ کوٚرمُت؟ چھُتھا گۄناہ کوٚرمُت؟ دوٚپُن، اہن حظ۔ دفع گژھ۔ یُن دُبارٕ میٲنِس دربارس منٛز۔ اکھ چھُتھا یوٗتاہ بوٚڑ گۄناہ کوٚرمُت، اکھ چھتھا بدکٲری کٔرمٕژ۔ دوٚپُن، نہ، وۄنۍ حظ اوس بدکٲری کرنُک سالے۔ ییٚلہِ حظ تس شوقِ ذُنوٗب اولاد زاو، مےٚ حظ کٔرۍ تٔمِس زِندٕ سٕے پیٖٹۍ پیٖٹۍ۔ اوے خدایو۔ ہے، ییٚلہِ آو ٹُکرٕ ٹُکرٕ بنٲیمس، آنو بنٲیمس۔ دوٚپُن، اپٲرۍ حظ ٲسۍ لوٗکھ سڑکہِ سڑکہِ پکان، اپٲرۍ حظ ٲسۍ دوٗر دوٗر ترٛیشہِ ڈرم تھٲومٕتۍ، اپٲرۍ ٲسۍ لوٗکھ پکان، یِم ٲسۍ یِمو ڈرمو منٛز ترٛیش چٮ۪وان، یِم ٲسۍ یِمو بانو منٛز ترٛیش چٮ۪وان۔ ییٚلہِ حظ مےٚ أمِس بچس ٹُکرٕ ٹُکرٕ کٔرۍ، یہِ حظ ترٛوو مےٚ ٹُکرٕ ٹُکرٕ بٲگرٲیِتھ یِمن سارنٕے ترٛیشہِ ڈرمن منٛز۔ لوٗکھ حظ ٲسۍ یِمن تہٕ یِم حظ ٲسۍ ترٛیش چٮ۪وان۔ یوٗت بوٚڑ گۄناہ بیٚیہِ آیہِ کھا یوٗت؟ دوٚپُن، حظ وۄنۍ کیٛاہ کَرٕ؟ دفع گژھ۔ درٛاے۔ أمۍ دِژ ڈٮ۪کس ژٔڑ أمۍ خاتوٗن، دوٚپُن، بدکار کۭژاہ ٲسٕکھ پانو، ہتا یوٗتاہ بوٚڑ گۄناہ کوٚرتھا، وقتُک پیغمبرن تہِ کٔرٕتھ پننہِ دربار منٛز نٮ۪بر، مگر میانیو جوانو، ہتا میانیو بزرگو، یہِ نہ اتھ گۄناہس پٮ۪ٹھ پچھتٲیِو، یہِ نہ تُہۍ یہِ سوٗنٛچِو، أمہِ خاتوٗن چھُ زیادٕ بوٚڑ گۄناہ کوٚرمُت۔ آ، بوٚڑ گۄناہ تہِ چھُن کوٚرمُت، مگر امہِ کھۄتہٕ بوٚڑ گۄناہ فرموو تاجدار انبیاء جناب محمد رسول اللہ۔ دوٚپُن، واے، ییٚلہِ یہِ خاتوٗن درٛاے، پروردگار کائناتن سوٗز حضرت جبریل امین۔ علیہ الصلوۃ۔ ہتا جبریل امین آو، دوٚپُن، اے موسیٰ، پروردگار چھُے سلام ونان، پروردگار کائنات چھُے فرماوان، یۄس یہِ خاتوٗن واپس کٔرٕتھ، یہِ انُن واپس، أمِس دپ، میون خدا تہِ چھُے معاف کران، مےٚ تہِ کوٚرُے معاف۔ أمِس دپ، خدا تہِ چھُے معاف کران، مےٚ تہِ کوٚرمے معاف۔ مگر یُس نماز ترٛاوَن وول آسہِ، یُس نماز قضا کرن وول آسہِ، اے موسیٰ، رب چھُے دپان، یہِ نہٕ تٔمِس زانٛہہ معاف کران۔ اکہِ دۄہ یِکھ ژٕ مسجد منٛز، واز بوزکھ، مگر پتہٕ پرکھ نہٕ نمازٕے تہٕ فٲیدٕ کیٛاہ؟ وَن حظ، نہ فٲیدٕ چھا کینٛہہ؟ کتھ کر حظ۔ ہاں؟ ییٚلہِ زن گژھِ نہٕ انسان ؤریس سکوٗلٕے، کتاب کھولی نہٕ، پری نہٕ، پتہٕ دی سُہ ایگزام، پاس گژھیا؟ نہ، کتھ کٔرِو، کتھ کٔرِو، گژھیا پاس؟ تٔمۍ پوٚرُے، مےٚ گوٚو سکوٗلٕے رٹُس، کِتابٕے کھولَس، اَکہِ دۄہ یی مےٚ ایگزام، کَتہِ چلہِ؟ یہِ باش مت کٔرۍتو۔ تتہِ فرموو علمدارن، دوٚپُن، صبح پھوٚل تے راتھ ہا گٔے مالہِ آگاہ، تتہِ کیٛاہ ہو، اتہِ کیٛاہ ہو روٗدُکھ راجا دے، بانگ تہٕ صلات چھے حق سوناگا، تتہِ کیٛاہ ہو آیا وعدہ دی، سنت تہٕ فرض کر مالہِ آدا، جنتس ہو نینے۔ پتہٕ کمیُک غم چھُے؟ ییٚلہِ جنتس منٛز گژھو، پتہٕ کُس پریشٲنی چھِ؟ کُس غم چھُے؟ نبی رحمت فرمو، ییٚمۍ صبحن نماز پٔر، ییٚمۍ صبحن، سُہ گوٚو دۄہس خدایس حوالہٕ۔ سُہ گوٚو دۄہس، فرموکھ، ییٚمۍ صبحٕچ نماز ترک کٔر، سُہ گوٚو دۄہس شیطانس حوالہٕ۔ حدیث چھُ۔ سُہ شیطان دۄہس روزِ سۭتۍ، دۄہس روزِ سۭتۍ، سُہ کۭژاہ بدکٲری کرِ؟ نہ کتھ کٔرِو، نہ حظ کۭژاہ کرِ، سُہ کۭژاہ فحاشی کرِ۔ اللہ تعالیٰ کٔرِن رحم۔ مگر ییٚمِس خدا سۭتۍ آسہِ، تس کُس غم؟ وۄنۍ ما ترٛٲیِو نماز؟ نہ، لا کٔرِو نماز ترٛاونس۔ پروا سٲری نماز؟ ہے میٲنۍ جوان، پٔروا انشاءاللہ؟ تلا دٔدمٕتِس یِیِو بہار، واللہ یی دٔدمٕتِس بہار۔ تُہۍ وٕچھِو کمہِ آیہِ پھلرایوٕ تۄہہِ انشاءاللہ ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ۔ اللہ اکبر، اللہ اکبر۔ میانیو عزیزو، نمازن کٔرِو رٲچھ، رٲچھ کٔرِو ذاتِ ذوالجلال، ذاتِ پاکہِ حضرت۔ یہِ چھُ روایت، غالباً واقعہ اکھ، یہِ چھُنہٕ پتہ نبی صٲب صلی اللہ علیہ وسلم یا حضرت غوث پاک پیرانِ پیر عبدالقادر جیلانی، مےٚ چھُنہٕ پوٗرٕ یاد یہِ کینٛہہ۔ بہرحال بہٕ ونہٕ نہٕ، نہ ونہٕ بہٕ حدیث، نہ ونہٕ بہٕ، یا چھُ حدیث تہٕ یا چھُ تواریخ یا چھُ واقعہ۔ دۄشوے کتھو منٛز چھِ اکھ کتھ، ٹھیٖک چھا؟ پرٛژھنہٕ آیہِ خاتوٗن اکھ یا شخص اکھ، حضرت، أسۍ حض چھِ گرِ بارٕنۍ اکھ زٕ، اَسہِ حض چھِ بےٚ برکتی۔ اَسہِ نہ حض چھُنہٕ گرس منٛز کران حض کٲم کار وغیرہ، برکت نہ حض، برکت نہٕ۔ کالہٕ تہِ لڑٲے، صُبحن تہِ لڑٲے، کالہٕ تہِ جنگ، صُبحن تہِ جنگ۔ اچھا، کیٛاہ وجہ؟ یِتھ پٲٹھۍ حض برکت۔ بہٕ حض چھُس کالہٕ کران گرٕ واجٮ۪ن رۄپیہِ ہتھ حوالہٕ، صُبحس چھُنہٕ آسان۔ اچھا، ٹھیٖک۔ یورٕ گژھکھ مکانس کَمن چھے دٲر؟ فلٲنی سایڈٕ۔ فرمٲیِس، سۄ دٲر کٔرۍزِ بنٛد۔ زٕ دۄہ، ترٛےٚ دۄہ گژھِ، پتہٕ یِیہِ بیٚیہِ۔ دۄن ترٛٮ۪ن دۄہن کٔرٕن دٲر بنٛد، بیٚیہِ آو۔ حضرت، بہٕ حض چھُس فلٲنۍ۔ اچھا، کیٛاہ دٔلیٖل؟ نہ حض، تَنہٕ پٮ۪ٹھ حض کوٚر خۄدایَن یٲری۔ نہ چھِ بے برکتی، نہ چھِ لڑٲے، نہ چھِ جنگٕے، نہ چھِ فتنہٕ، نہ فسادے، نہ کانٛہہ چیٖزٕے۔ ہتہٕ حض بڑٕ حض خۄش تہٕ خۄش گُزران حض یا رسول اللہ۔ اچھا۔ چلو نیر خۄدایَس۔ نہ حض، مےٚ ؤنۍ تو، یہِ کیٛاہ وجہ؟ فرمٲیِس، تَپٲرۍ ٲس خاتوٗن اَکھ یِوان۔ مستوٗرت اَکھ ٲس یِوان، سۄ ٲس بے نمٲز۔ سۄ ٲس دارِ کِنۍ اَندر کُن نظر ترٛاوان، تَوَے اوس گَرَس منٛز فتنہٕ فساد تہٕ لڑایہِ جھگڑٕ۔ نیٚبرِم ٲس یِوان، پَتہٕ ٲس تُکُن نظر دِوان۔ ییٚلہِ وۄنۍ گَرَس منٛزٕے آسہِ، تَتہِ کُس تاوَن پیٚیہِ؟ ییٚلہِ وۄنۍ نیٚبرِم یی تہٕ سُہ دی تہٕ اَتہِ واتہِ نحوست۔ ییٚلہِ وۄنۍ گَری نحوست آسہِ، جوان ژور چھِ گَرَس منٛز، ژۄشوَے چھِ 10 بجے نیٚنٛدرِ وۄتھان، تۄہہِ کُس تاوَن پیٚیہِ؟ ییٚتہِ چھُ لَچھٕ وول تہِ بِدعت دِوان، کَرور وول تہِ بِدعت دِوان، ہاں؟ اَکھ عام اِنسان یُس رۄپیہِ 100 یا 500 دۄہَس تہِ زینان، تٔمِس چھُ دِنی، سُہ کُس تاوَن ژھٕنہِ پانَس؟ کَرور وٲلۍ نفرَن بِدعت دی، ہُہ 500 وول دی نا؟ نہ حض، کتھ کٔرِو۔ میٲنۍ وجہ کیٛاہ چھُ، میانیو عزیزو بزرگو؟ اَسہِ ترٛٲو، أسۍ روٗدۍ نہٕ پابندِ صلات، أسۍ بنے نافرمان ذاتِ ذوالجلال، ذاتِ پاکہِ حضرت چھِ۔ بہرحال، انشاءاللہ نمازن کرو۔ ییٚلہِ أسۍ نماز پرو، پتہٕ کیٛاہ پروس؟ درود۔ آے ووٚنمو زُو، پتہٕ کیٛاہ پرو؟ پتہٕ بچھایہِ أسۍ قیامتٕکہِ دۄہ پُلِ صراطس پار جبریل امین، تہٕ أسۍ گژھو انشاءاللہ پُلِ صراطس پار، أسۍ گژھو جنتس اندر دٲخل انشاءاللہ۔ ٹھیٖک چھا؟ یہِ چھِ سند دِوان، مگر یہِ پابندِ صلات بنو، درود خوان بنو، اَسہِ دی سرٹیفکیٹ پانے جناب محمد رسول۔ جبریل امینن دوٚپ، بہٕ بچھاو پارٕ کتھ؟ پُلِ صراطس۔ امہِ پتہٕ آو حضرت میکائیل، أمۍ بوٗز علیہ الصلوۃ، یہِ چھُ ملک، علیہ الصلوۃ، یہِ چھُنہٕ پیغمبر، أمِس آسُکھ پران علیہ الصلوۃ، پیغمبرن آسُکھ پران علی نبینا علیہ الصلوۃ، یِم چھِ ملک، یِمن گوٚو علیہم الصلوۃ والسلام۔ أمۍ ییٚلہِ بوٗز، أمۍ دوٚپ، بہٕ دِمے اکھ عرضا کر بہٕ تہِ در خدمت رسول رحمت صلی اللہ تعالی علیہ وسلم۔ اللہ اکبر۔ یا میکائیل علیہ الصلوۃ والسلام بوٗز، أمۍ کوٚر عرض، دوٚپُن، میانہِ نبی صلی اللہ تعالی علیہ وسلم، نہ حض جبریل امینن علیہ الصلوۃ والسلام، أمۍ حض تھوٚونَے انعام۔ اللہ اکبر، یُس دَہ درود پری، تٔمِس دِمو یہِ انعام۔ دوٚپُن، اَدٕ میکائیل، وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، یا رسول اللہ صلی اللہ تعالی علیہ وسلم، یُس حض چانہِ باپتھ 10 درود پری۔ اے میکائیل، ژٕ کیٛاہ دِہس؟ دوٚپُن، نہ حض، قیامتُک دۄہ ییٚلہِ برپا گژھِ نا، یہِ آفتاب آسہِ واریاہ نزدیٖک۔ اَمِچ تٔپِش چھِ اَسہِ بڑٕ خطرناک۔ عرقس منٛز آسہِ انسان ڈُبیومُت، اَتہِ ما آسٮ۪س ناگا واگا؟ دَپہِ، وَلہٕ ترٛیش دام چیٚنہِ گژھ، اَتہِ ما آسٮ۪س ترٛیش؟ اَتہِ آسٮ۪س نہٕ۔ دَپہِ، وَلہٕ یَپٲرۍ لارِ یَتھ دٔریاوَس بہٕ ترٛیش چَمہٕ۔ عرق چھُ وَسان جوٗن جُلیَس منٛز میٛٲنِس جوانَس۔ یہِ چھُ لارَن ترٛیش دامہ چٮ۪وان تہٕ وایہِ بیٚیہِ لاگن کٲم کَرٕنۍ۔ اے میٛانہِ نبی، ییٚلہِ حض قیامتٕکۍ دۄہ ترٛیش ژھانٛڈی، أمِس ما میلہِ کُنہِ ترٛیش؟ مگر أمۍ آسی نہ دُنیاہَس منٛز درود پٔرمٕتۍ۔ ٹاٹھۍ نبیا، یا کرنَے بہٕ آبِ کوثر کہِ آبہٕ سۭتۍ سیراب، یا رسول اللہ۔ اسرافیلن بوٗز علیہ الصلوۃ، دوٚپُن، یِمو تھٲے پنٕنۍ پنٕنۍ انعام، بہٕ تہِ دِمے اکھ۔ یہِ گوٚو عرض کوٚرُن، یا رسول اللہ صلی اللہ تعالی علیہ وسلم، یُس حض ژےٚ 10 درود پری یا رسول اللہ۔ کٔژ پری؟ 10 درود۔ اے اسرافیل، ژٕ کیٛاہ کرکھ؟ دوٚپُن، میانہِ نبی نورانی پان وندے، چانہِ باپتھ پروردگارن سٲری کائنات بنٲو۔ ییٚلہِ قیامتُک دۄہ برپا گژھِ، بہٕ حض ترٛاوَے نورانی پنُن کلہٕ تھوٚد کینٛہہ، یوٚتام تٔمِس مغفرت کرناو، یُس چانہِ باپتھ دُنیاہس منٛز 10 درود ادا کرِ۔ ییٚتہِ چھِوا سٲری؟ اللہ اکبر۔ ہہ؟ ییٚلہِ وۄنۍ أمۍ تہِ ووٚن، اَمہِ پتہٕ آو حضرت عزرائیل علیہ الصلوۃ۔ یہِ کرِ تخفیف مےٚ باسان، تی ہا؟ کٔرتن اَسہِ تہِ تخفیف۔ ہہ؟ کیازِ حدیث مبارک چھُ، یہِ چھُ مےٚ ییٚمہِ برونٛہہ تہِ بیان کوٚرمُت، یِمن حضرتن چھُ پتہ، ترٛیٚیِمِس اندر اوس اَسہِ پروگرام أکِس جایہِ، ہہ؟ حضرت فاطمہ الزہرا رضی اللہ عنہا، اَتہِ اوس رسول رحمت صلی اللہ علیہ وسلم۔ یِم ٲسۍ ضعیف، کمزور، ٲخری ایام ٲسۍ، تکلیفن منٛز ٲسۍ رسول رحمت صلی اللہ علیہ وسلم۔ اَتہِ تُلُکھ سرِ مبارک، یہِ چھُکھ سینہٕ مبارکس کُن کوٚرمُت۔ حضرت فاطمہ الزہرا لۄکچہِ جگر ٲس، کوٗر ٲس، ہہ؟ یہِ نہٕ آز پیٚیہِ مول بٮ۪مار تہٕ لتو ٹھِلو سۭتۍ پتہٕ چھِ دپان، "أڑۍ وۄنۍ کر مےٚ مول۔" تہِ نہٕ؟ نہ، کتھ کٔرِو۔ یہِ نہٕ کِہیٖنۍ۔ ہہ؟ اوس باب صٲبس سرِ مبارکس سار۔ ہے، فشانہ دِوان مویس، رویس۔ کۄس؟ حضرت فاطمہ تس۔ نٮ۪برٕ گٔے دروازس دستک۔ ییٚلہِ دستک لوگ، اَتہِ ژاو۔ ہاں، یورٕ فرمووُکھ فاطمہ الزہرا، قرار کٔرِو۔ آز نہٕ اجازت، آز گٔژھِو واپس۔ آز نہٕ یورٕ اجازت۔ وجہ، آز چھُنہٕ سٲنِس باب صٲبس طبیعت ٹھیٖک کینٛہہ، صحت ٹھیٖک کینٛہہ۔ کمزور چھِ، نوتوان چھِ۔ آز چھِ تھوڑا تکلیفس منٛز محمد رسول اللہ۔ نبی صٲبُک کھوٚت چشمانِ مبارک، فاطمہ، یہِ کس چھُکھ ونان واپس وَس؟ آز یی نہٕ عرضی دستک کرنہِ۔ یہِ چھُ سُہ آمُت، یہِ چھُ زندگی منٛز اَکے وِلہِ یِوان۔ کتھ چھا سمجھ یِوان؟ یہِ چھُ آمُت سُہ، یہِ چھُ زندگی منٛز، مگر وۄنۍ چھُ باقین یِوان، ییٚتٮ۪ن پیٚیَکھ تہٕ تٔتھی چِرہانا تہٕ پکنٲیِو۔ کانٛہہ کٲنٛسہِ سڑکہِ پٮ۪ٹھ، کٲنٛسہِ گلی منٛز، کٲنٛسہِ ناگس منٛز، کٲنٛسہِ کُنہِ جایہِ دٔریاوس منٛز تہٕ پکناوان۔ مگر یُس چون باب صٲب چھُ، ییٚتہِ ما چھُ أمِس تِتھ پٲٹھۍ؟ ییٚتہِ چھُ أمِس اجازت منٛگان اندر اژنس۔ اوس ملک الموت علیہ الصلوۃ۔ ییٚلہِ اندر ژاو، بہرحال مۄختصرن، ییٚلہِ اندر ژاو، جبریل امیٖن دوٚپ، ٹاٹھۍ نبی، آز آمُت سلام، آز چھُ سوزان خداوندِ قدوس۔ آ، ملک الموت، کیٛاہ وجہ؟ دوٚپُن، بہٕ حض چھُس خداین، اکھ چھُ یہِ رۄب سلام ونان، بیٚیہِ چھُ یہِ رۄب فرمان، اگر یژھان چھُو نیرُن تہٕ یِیِو، اگر یژھان چھُو دُنیاہس منٛزٕے روزُن تہٕ روٗزِو۔ ہاں؟ ولسوف یعطیک ربک فترضی۔ یہِ چھُوا سٲری؟ اللہ اکبر۔ بہرحال نبی رحمت صلی اللہ علیہ وسلم تیار امہِ خٲطرٕ۔ اَتہِ فرمووُکھ، اے موت، جلدی پہن کٔرۍ زِ۔ کیٛاہ کٔرۍ زِ؟ فرمو، یِمو کوٚر عرض، ٹاٹھۍ نبی، تۄہہِ حض چھُو وقتٕکۍ پیغمبر۔ ہتہٕ حض تُہۍ چھِو رحمتاً للعالمین، تۄہہِ کیٛاہ باسہِ ٹاٹھۍ نبی؟ مگر یِم حض تُہٕنٛدۍ گۄناہ گار اُمتی چھِ، یِمن حض چھُ سٮ۪ٹھاہ تکلیف واتان، ییٚمہِ ساتہٕ بہٕ یِمن روح قبض کران چھُس۔ نبی رحمتن یام یِژٕے گوشے مبارکن کلام ووت، دوٚپُن، اے ملک الموت، میانٮ۪ن تِمن گۄناہ گار اُمتن، میانٮ۪ن تِمن نوتوانن چھُ کانٛہہ تکلیف واتان، میانٮ۪ن تِمن کمزور ضعیف بزرگن چھُ کانٛہہ تکلیف واتناوان۔ دوٚپُن، اہن حض ٹاٹھۍ نبی، تِم چھِنا گۄناہ گار آسان، تِم چھِنا بدکار آسان۔ دوٚپنس، تیٚلہِ کر حالا ییٚتی قرار، بہٕ کرٕ ہا خۄدایس زار پار۔ اللہ، ہے میانہِ جوان، موت چھُ پیاران امہِ ساتہٕ۔ از دربارِ ذاتِ پاکِ حضرت۔ دوٚپُن، میانہِ خۄدایا، میانہِ پروردگارِ کائناتا، آز چھُ مےٚ تہِ ژےٚ کُن یُن، آز چھُ مےٚ تہِ سٲری دُنیا ترٛاوُن، مگر میانہِ پروردگارا، توٚتام نیرے نہٕ دُنیا منٛز۔ ہے میانہِ خۄدایا، یُس میٲنِس گۄناہ گار اُمتس موت کہِ وقتہٕ تکلیف چھُکھ دِوان، یُس أمِس موت کہِ تکلیف وقتہٕ سختی چھِ واتان، تکلیف تہٕ ایذا چھُ واتان، میانہِ خۄدایا، نبی ٲسِتھ دِ سُہ تکلیف مےٚ، مگر میانٮ۪ن گۄناہ گار اُمتین دِژ نہٕ سُہ تکلیف، یا رب العالمین۔ رب فرمان، میانہِ نبی، یوت چھُ اُمتُک غم۔ موت چھُ اَکٮ۪ن پیاران، بیٚین چھُ اُمتُک غم، یا رسول اللہ۔ محض بر غم میانہِ نبی، چانہِ اُمتُک ذمہ دار چھُ پانے ذاتِ پاکِ حضرت۔ بہرحال میانیو جوانو، میانیو بزرگو، عزرائیل علیہ الصلوۃ والسلام آو، دوٚپُن، میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، یُس آز چانہِ باپتھ 10 درود پرِ۔ اے ملک الموت، ژٕ کیٛاہ کرہس؟ یِمو تھوو پنُن پنُن انعام۔ اکھ ترٛایہِ سجدٕ، اکھ چانایہِ حوضِ کوثرٕچ تریش، بیٛاکھ بچھایہِ پُل صراطس پل۔ ژٕ پر پنٕنۍ، ژٕ کیٛاہ کرکھ؟ دوٚپُن، نہ حض، ییٚمہِ ساتہٕ تٔمِس مرنُک ٹایم یِیہِ، روح کرس تَمہِ آیہِ، ییٚمہِ آیہِ پیغمبرن کران چھِس۔ روح کرس تمہِ آیہِ، ییٚمہِ آیہِ پیغمبرن کران۔ اللہ اکبر، میانیو عزیزو، کس یُس خداین تِتھ پٲٹھۍ روح نیران۔ اللہ اکبر۔ اوے فرمو رسول رحمت صلی اللہ علیہ وسلم، فرموکھ، مومنس چھُ روح تِتھے پٲٹھۍ نیران، یِتھ پٲٹھۍ اکھ انسان چھُ تُلان گۄلاب تھرِ پٮ۪ٹھ گۄلاب اکھ، پتہٕ چھُس مُشکان، اتھ کیُتھ مُشک یِوان؟ کیُتھ چھُس یِوان؟ بہتریٖن چھُنا؟ اتھ حظ پوشس، پوشس۔ یہِ کوتاہ جلدی یہِ مُشک یِوان؟ ییٚلہِ نَستہِ کُن انسان یہِ پوش لاگان، یہِ کوتاہ جلدی یِوان؟ فرموکھ، یُتُے ٹایم چھُ لگان مومنس روح نیرنس۔ مگر یِمو تھوٚو انعام، فرموکھ، یُس درود خوانی کرِ رسول کریمس، تٔمِس کرو تِتھے پٲٹھۍ روح، یِتھ پٲٹھۍ أسۍ پیغمبر علیہم الصلوۃ والسلامن کران۔ اللہ اکبر۔ میانیو جوانو، میانیو بزرگو، اوے چھِ فرماوان تفسیر روح البیانس اندر، اکھ شخص، اکھ علما اکھ، یِمو وُچھ خوابس منٛز رسول رحمت۔ یِمو وُچھ خوابس منٛز حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، حض تۄہہِ فرمووُ، مومنس چھُ روح تِتھے پٲٹھۍ نیران، یِتھ پٲٹھۍ اکھ انسان اتھ گۄلابس کیٛاہ چھُ ہٮ۪وان؟ مُشک ہٮ۪وان۔ فرمووُکھ، آ، تُہۍ چھِو نا پوٚرمُت حضرت سورہ یوسف علیہ الصلوۃ والسلام؟ یہِ چھُوا صحیح؟ فرمووُکھ، أمِس نہ چھُنہٕ باسان یہِ روح کپٲرۍ درٛاو، أمِس چھُنہٕ باسان۔ عرض آو کرنہٕ، ٹاٹھۍ نبی کیٛازِ؟ فرمووُکھ، ژےٚ چھےٚ پتہ، ییٚلہِ تہِ مصرٕچ خاتوٗن آیہِ در خدمت حضرت یوسف علیہ الصلوۃ، کھیوکھ چیوکھ، پتہٕ آیہِ زلیخا علیہ الصلوۃ والسلامس طعنہٕ دِنہِ، یوسف چھُ یِتھ پٲٹھۍ۔ پتہٕ ییٚلہِ یوسف علیہ الصلوۃ والسلام وُچھُکھ، پتہٕ کیٛاہ ژچکھ؟ أنٛگجہِ پننہِ۔ تکلیف ما ووت؟ غم ما ووت؟ پریشٲنی ما وٲژ؟ اللہ اکبر، اللہ اکبر۔ نہ حض کِہیٖنۍ۔ فرمووُکھ، اچھا، اوے فرمووُکھ، ہاں؟ وہ حسن ہے اے سید ابرار تمہارا، اللہ بھی ہے طالب دیدار تمہارا۔ ہاں؟ فرمووُکھ، تِمو وُچھ یوسف علیہ الصلوۃ، أنٛگجہِ ژیٖٹھۍ ژٔٹِتھ تکلیفا ووت نہٕ۔ یتھ حسنِ یوسف علیہ الصلوۃ والسلامس متعلق کرٕ بہٕ گۄڈٕ اکھ حدیث مبارک، اکھ روایت اکھ بیان تۄہہِ برونٛٹھ کنہِ انشاءاللہ۔ ہاں؟ کیٛازِ حسنِ یوسف علیہ الصلوۃ والسلام فرماوان، ییٚمہِ ساتہٕ اللہ تبارک و تعالیٰ ہن حضرت یوسف علیہ السلام، یعنی حسن اللہ تعالیٰ ہن پٲدٕ کوٚر۔ کیٛاہ کوٚرُن؟ حسن۔ سُہ حض أکِس انسانس حسن آسان۔ اللہ تبارک و تعالیٰ فرماوان، یہِ علماء کرام فرماوان کتابن اندر، اللہ تبارک و تعالیٰ ہن کٔرِتھ 1000 حصہٕ۔ کتہِ؟ کتھ؟ نہ، نہ، حسن یوسفس نہ، حسن یُس اللہ تعالیٰ ہن بنوو، حسن، حسن یوسف نہ، حسن یُس اللہ تعالیٰ ہن، حسن، حسن، ہاں؟ اللہ تعالیٰ ہن کٔتۍ حصہٕ کٔرِس؟ 1000 حصہٕ۔ اللہ اکبر۔ دپان، امہِ منٛز تُلُن 999 ٹُکرٕ، یِم دِتۍ رسول کریمس۔ تتہِ کیٛاہ روٗد؟ تتہِ 1999 کس آیہِ دِنہٕ؟ حضرت محمد رسول اللہ۔ تتہِ روٗد اکھ۔ اللہ اکبر۔ دپان، یُس وۄنۍ باقٕے اکھ ٹُکرٕ بچو۔ کیٛاہ بچو؟ اکھ ٹُکرٕ۔ اللہ تبارک و تعالیٰ ہن کٔرۍ وۄنۍ أتھۍ 1000 ٹُکرٕ۔ توجہ تھٲیزیو سٲری۔ گۄڈٕ ٲسۍ، اللہ اکبر، گۄڈٕ کوتاہ اوس یہِ؟ 1000، 999 حضرت رسول کریمس، اکھ حصہٕ بچو۔ اتھ أکِس حصس کۭتیاہ ٹُکرٕ آیہِ کرنہٕ؟ 1000 ٹُکرٕ۔ یِمو ساسو ٹُکرو منٛز آیہِ دِنہٕ 999 حصہٕ کس ٹُکرٕ؟ حضرت یوسف علیہ الصلوۃ والسلام۔ باقٕے یُس اکھ ٹُکرٕ بچو، تمہِ سۭتۍ آیہِ تمام کائناتُک نوٗر بناونہٕ۔ وۄنۍ ییٚلہِ أسۍ کٲنٛسہِ کُن وٕچھان چھِ، یہِ کوٗتاہ خوٗبصوٗرت چھُ، یہِ کوٗتاہ۔ ییٚلہِ وۄنۍ 1000 ٹُکرٕ آیہِ کرنہٕ تہٕ 999 آیہِ نبی صٲبس دِنہٕ، تَمہِ منٛز آو اَکُے ٹُکرٕ، تَمہِ اَکہِ ٹُکرٕ منٛز آیہِ 999 یوسفس دِنہٕ علیہ السلام۔ وۄنۍ وٕچھِو تُہۍ نبی کوٗتاہ خوٗبصوٗرت آسہِ۔ نہ، توجہ تھٲیِو۔ اللہ اکبر، میانیو جوانو، جا بیم کتھا یاد، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ییٚلہِ وۄنۍ یِم ٹُکرٕ 999 ٹُکرن ہٕنٛز آیہِ کرنہٕ، میانیو بزرگو، یِم آیہِ دِنہٕ حضرت یوسف علیہ السلام، اکھ ٹُکرٕ آو عطا، یہِ آو سارنٕے کائنات کٮ۪ن لُکن عطا۔ حسنِ یوسف تہِ اوس وۄنۍ امہِ آیہِ، حسنِ یوسف علیہ الصلوۃ والسلام تہِ اوس وۄنۍ امہِ آیہِ۔ ہُمن سۭتۍ أنٛگجہِ ژٔٹِتھ فِکرِ توٚر نہٕ کینٛہہ۔ اللہ اکبر، اللہ اکبر۔ فرماوان، أمۍ کوٚر اَکہِ دۄہ عرض خۄدایَس، دوٚپنَس، میانہِ خۄدایا، مےٚ نِش چھُ رِزق، مےٚ نِش چھُ بجٹ، مےٚ نِش چھُ مال، یہِ سورُے ؤریُک جمع گژھان چھُ، مگر مےٚ نِش چھُ 9 رٮ۪تن سُمب، 3 رٮ۪تن چھُ بکان۔ یُس نا لُکن کھیٛاوناوان چھُ۔ تُہۍ چھا مےٚ کُن سٲری؟ یہِ اوس سورُے أمۍ سٕے حوالہٕ۔ أمۍ کوٚر سوال، دوٚپُن، میانہِ پروردگار کائناتا، مےٚ نِش ٲیِو سٲٹھنٕے یعنی نَونٕے رٮ۪تن سُم، پتہٕ کٔژ رٮ۪تھ روٗدۍ؟ دوٚپُن، یِمن ترٛٮ۪ن رٮ۪تن کُس تاوَن ژھُن پننٮ۪ن یِمن لوٗکن، یِم کیٛاہ کھیٛاوناوکھ، یِم کیٛاہ چاوناوکھ؟ پروردگارِ کائنات فرماوان، اے یوسف علیہ الصلوۃ والسلام، کانٛہہ پرواے چھُنہٕ، ییٚلہِ یِمن نَوَن رٮ۪تن ژٕ یِم کھیٛاوناوکھ، پتہٕ ییٚلہِ یِم نَو رٮ۪تھ ادا گژھن، پتہٕ کٔژ روزن؟ یِمن ترٛٮ۪ن رٮ۪تن کیٛاہ کھٮ۪ن؟ یِمو لٔگۍ پھسے نا بِچٲرۍ۔ فرمان یوسف علیہ السلام، اللہ تعالیٰ ہن حُسن دیُتمُت، یہِ اوس نہٕ رویہِ پٮ۪ٹھ دٔج تھوٚد تُلان، یہِ اوس تھاوان پردٕ رویس۔ اللہ تبارک و تعالیٰ فرماوان، اے یوسف علیہ الصلوۃ والسلام، آ میانیو جوانو، میانیو بزرگو، رب دپان، اے یوسف علیہ الصلوۃ والسلام، ییٚلہِ یِمن نَوَن رٮ۪تن یِم پنٕنۍ یار اُمتی، یِم پنٕنۍ لوٗکھ کھیٛاوناوکھ، ییٚلہِ پتہٕ کٔژ رٮ۪تھ روزن؟ ترٛےٚ رٮ۪تھ روزن، ژٕ کھٔسۍ کُنہِ تھٔدِس پہاڑس پٮ۪ٹھ، ژٕ ما چھُکھ پننہِ رویہِ پٮ۪ٹھ یہِ دٔج تھوٚد تُلان، پردٕ تھوٚد تُلان؟ ییٚلہِ یِم ترٛےٚ رٮ۪تھ روزنَے، ییٚلہِ سورُے کھیوٚن چیوٚن اناجی مۄکلہِ، ییٚلہِ ترٛےٚ رٮ۪تھ روزنَے، ژٕ گٔے پہاڑس پٮ۪ٹھ کھڑا، یِم لُکھ کٔرِکھ سٲری جمع، تَمہِ پتہٕ تُلۍ زِ پننہِ رویہِ پٮ۪ٹھ پردٕ تھوٚد، جو لوگ، یِم لوٗکھ چٲنِس رویس کُن نظر ترٛاوان، تِمن لگہِ نہٕ اَمہِ پتہٕ ترٛٮ۪ن رٮ۪تن بۄچھے۔ اللہ اکبر، اللہ اکبر۔ اس لیے میانیو عزیزو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اللہ تبارک و تعالیٰ ہن بنو یِمو منٛز وۄنۍ ساروٕے منٛز بہتریٖن حضرت محمد۔ یِہوٚے نبی ٲسۍزیون للناوان، یِہوٚے نبی أمِس ٲسۍزیون نعتو سۭتۍ ونناوان دۄہ راتھ۔ ییٚمہِ ساتہٕ بیدار گٔژھِو، اَمہِ ساتہٕ ٲسۍزیون یاد کران حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم۔ کیازِ میانیو عزیزو بزرگو، حضرت موسیٰ کلیم اللہ علیہ الصلوۃ والسلام فرماوان، ییٚمہِ ساتہٕ موسیٰ کلیم اللہ علیہ الصلوۃ والتسلیمن ملک الموت علیہ السلام، اے موسیٰ وۄتھ سا نیر سا، أمۍ تُج تھپیڑ تہٕ ترٛووُن یک طرف کٔرِتھ کس؟ عزرائیل علیہ الصلوۃ والسلام۔ یِمن آیہِ نورٲنی اکھ أچھٕے نٮ۪بر نیٖرِتھ۔ یہِ گوٚو خدایس، دوٚپُن، میانہِ خدایا، بہٕ گٔیاس أمِس وٕچھُن، چھُکھ نا کیٛاہ حال کوٚرنم؟ دوٚپنس، اچھا۔ فرمونس، نیر گژھ واپس أمِس موسیٰ کلیم اللہس ون، دوٚپُس، رب العالمین چھُ فرماوان، چاروٲیِس پٮ۪ٹھ، کٲنٛسہِ جانورس پٮ۪ٹھ تھاو اتھٕ، ییٖتیٛاہ وال اتھس تل یِنی، دستِ مبارکس تل یِنی، أکِس والس گوٚوُے اکھ ؤری۔ أکِس والس گوٚوُے، ییٖتہن ؤرین تھاوس زِندٕ، ییٖتیٛاہ ؤری، یعنی ژےٚ وال، مۄنۍ وال، مستہٕ وال، یِم وال اتھ دستِ مبارکس تل یِنی۔ دوٚپنس پتہٕ چھُے بیٚیہِ دُنیا منٛز ظٲہری انتقال کرُن۔ اس لیے میانیو عزیزو، ییٚتہِ چھُ دُنیا منٛز ہر کٲنٛسہِ نیرُن۔ بہرحال، یہِ کریام درودن پٮ۪ٹھ کتھ کہِ نبی کیُتھ چھُ، اسہِ پزِ أمِس نبی صٲبس نعت ونناوٕنۍ، مگر وننایس تہِ سُے یُس پابندِ صلات آسہِ۔ نبی رحمتو فرموو صلی اللہ تعالیٰ علیہ وسلم، قرۃ عینی فی الصلاۃ، میانٮ۪ن چشمانہِ نازن ہٕنٛز ٹھنڈک چھِ نماز۔ نمازن کٔرِو رٲچھ، رٲچھ کٔرِو ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ۔ اللہ تبارک و تعالیٰ کٔرِنۍ ہدایت۔ رسول خدا بے مثال، لا رسول خدا بے مثال، اللہ حسینہ سُہ چھُ پُرجم، حسینہ سُہ چھُ پُرجم۔ رسول خدا۔ بہرحال، مولود شریف پرو، مگر کوشش کرو سٲری دُزانو بیہنٕچ۔ سٲری کرن کوشش، اکھ اکھ رژھا کھٔسِو برونٛٹھ، انشاءاللہ بہٕ چھُس صف یلہٕ، انشاءاللہ دُزانو بیہمو۔ أسۍ پرو مولود پاک جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ نحمده ونصلي.